بہٕ ہسا چھُس کران ڈوٗنِچ کٲم، مےٚ ووت واریاہ وقت حظ یہِ کران۔ یہِ ہسا یہِ، بہٕ چھُس ماجہِ زامُت تہٕ یَتھ کارَس چھُس ترٛوومُت۔ مگر شُکُر خۄداوندِ کریٖمَس کُن، وۄنۍ گٔے مےٚ کم از کم حظ 50 ؤری یِہوٚے کار کران۔ مگر بہٕ چھُس ییٚتہِ حظ وٕنکیٚنَس دعویٰ سان وَنان، ییٚتہِ روٗد نہٕ وۄنۍ اَسہِ حظ کٕہٕنۍ کٲرۍ گر۔ ییٚتہِ ٲسۍ تِتھۍ کٲرۍ گر حظ، اللہ تعالیٰ کٔرِنَکھ مغفرت، تِم درٛاے۔ مےٚ تہِ چھُ، بہٕ چھُسو دعویٰ سان وَنان، 3.5 حصہٕ چھُ مےٚ تہِ حظ ترٛوومُت۔ مگر وۄنۍ چھُ مےٚ یہِ پَنُن یہِ ذہن تھوٚومُت حظ، بہٕ چھُس ییٚتٮ۪تھ یِم گٲنٛٹہٕ زٕ ژور دِوان دُپہر تانٮ۪تھ، کہِ بہٕ چھُس دَپان، نہ، مےٚ روزِ اَمہِ سۭتۍ ذہن ٹھیٖک۔ بیٚیہِ چھُ مےٚ رۄب الکریٖمَن منٛز یَتھ منٛز سٮ۪ٹھاہ کَسٕب دیُتمُت۔ حمد و خۄداوندِ کریٖمَس کُن، مےٚ چھِ زٕ ترٛےٚ ایوارڈ حظ نِمٕتۍ۔ فرمووُکھ، ساروی کھۄتہٕ بوٚڑ صدقہٕ چھُ أکِس مُسلمانَس عیال پالُن۔ مےٚ ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بَچہِ، تِم پٲلِم، جاے ہیٚژٕم، زیارت کٔرٕم۔ الحمدللہ، تَس معبوٗدِ کریٖمَس کُنَتھ۔ مےٚ دیُت أمۍ کارَن حظ سٮ۪ٹھاہ، بہٕ کیٛازِ کَرٕ نہ شُکرٲنی؟ مےٚ وٕچھ اوترٕ حظ، بہٕ چھُسو دعویٰ سان تۄہہِ وَنان، یہِ اوس أکِس حظ، تٔمِس ٲس وٲژمٕژ زِنۍ گٲڑۍ۔ بہٕ اوسُس اَپٲرۍ وَتہِ پَکان، مےٚ ووٚن أمِس، "ہے، تَلہ یہِ زِنۍ ہَٹ دِ یوٗرۍ۔" بہٕ اوسُس وَنان، خۄدا سٕنٛدِ کُنیُک، یہِ چھِ یِہوٚے چھےٚ کَتھ۔ أمۍ دوٚپُن، "ہے، ژےٚ کیٛاہ چھُے اَتھ کَرُن؟" مےٚ دوٚپُس، "ہے، دِ ژٕ یارٕ یوٗرۍ۔" مےٚ أنۍ یہِ رۄپیَس 150۔ مےٚ وٲتۍ حظ یَتھ چیٖزَس 15 دۄہ کَران۔ مگر بہٕ چھُس دعویٰ سان وَنان، اگر یَتھ کٔشیٖرِ منٛز نیرِ دوٚیِم پیٖس یُتھ، بہٕ دِمہٕ تٔمِس 10,000 رۄپیہِ۔ یَتھ پیوٚو مےٚ 15 دۄہ کَران، وٕنہِ لَگَن یَتھ 15 دۄہ۔ اگر یَتھ پَتہٕ خریٖدار پیٚیہِ رۄپیَس 10,000 دِیَس۔